السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سبق نمبر 16، ہوٲیی جہاز، کلاس 8، تہٕ اَمِکۍ چھِ اَسہِ آز کَرٕنۍ کوسچن حظ۔ گۄڈٕنیُک کوسچن چھُ، وُڈنُک شوق پوٗرٕ کرنہٕ باپتھ کُس سامان بنوو اِنسانن گۄڈٕنٮ۪تھ؟ اَمیُک جواب چھُ، وُڈنُک شوق پوٗرٕ کرنہٕ خٲطرٕ بنوو اِنسانن گۄڈٕنٮ۪تھ پھُک بال، یُس بانسہٕ کانٮ۪ن ہُنٛد اکھ ٹھوٚپ ہیوٗ اوس۔ شاباش۔ غُبارس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کٔمۍ کوٚر؟ اَمیُک جواب چھُ، غُبارس منٛز بِہِتھ گۄڈٕنیُک تجرُبہٕ کوٚر فرانس کیو دۄیو بایو۔ ترٛیٚیِم سوال چھُ، گۄڈٕنیُک ہوٲیی جہاز کٔمۍ بنوو؟ اَمیُک جواب چھُ، گۄڈٕنیُک ہوٲیی جہاز بنوو امریکیو دۄیو بایو وِلبر رایٹ تہٕ آروَل رایٹ، یِمن رایٹ برٛدرز تہِ چھِ وَنان۔ ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ ہوٲیی سفر کرنہٕ سۭتۍ چھُ وقت بچان تہٕ بیٚیہِ چھُ آسٲیِش تہٕ آرام میلان۔ یِم محاورٕ کٔرِو جملس منٛز استعمال۔ وۄٹہِ اَنُن، وۄٹہِ اَنُن گوٚو تَمبلُن۔ مےٚ چھُ جہازس منٛز سفر کرنہٕ خٲطرٕ دِل وۄٹہِ اَنان، یعنی مےٚ چھُ دِل تَمبلان۔ رۄخ پھیرُن گوٚو رۄخ پھیرُن، بُتھ پھیرُن۔ امجدن پھیوٗر مجیدس کُن وٕچھِتھ رۄخ۔ دِل دَرُن، دِل دَرُن گوٚو دِل دَرُن۔ گوٚو دِلس کیٛاہ کَرُن؟ اطمینان یُن، دِلس ہِمت یِنۍ۔ تٔمِس چھُ وۄنۍ سفر کرنہٕ خٲطرٕ دِل دَریومُت، یعنی ہِمت چھِ تٔمِس آمٕژ۔ دِل راوُن گوٚو دِل راوُن، یعنی کہِ خوف زد گژھُن۔ مےٚ چھُ نۄقصان وٕچھِتھ دِل راوان۔ دِل دَزُن، دِل دَزُن گوٚو گنٛدگی وٕچھِتھ چھُ مےٚ دِل دَزان۔ چھا پھیرُن، دِل دَزُن۔ دِل پھُٹُن، دِل پھُٹُن گوٚو ییٚلہِ کٲنٛسہِ دِل چھُ پھُٹان۔ دِل پھُٹنہٕ سۭتۍ چھُ دُعا قبوٗل گژھان۔ دِل نیرُن، یہِ مٲل پھیرٕنۍ۔ مےٚ چھُ ماتامال گژھنہٕ خٲطرٕ دِل نیران۔ شاباش۔ پَتہٕ چھُ بیٛاکھ سوال چھُ، بیٛاکھ سوال کیٛاہ چھُ؟ بیٛاکھ سوال چھُ، ہوٲیی جہازٕکۍ فٲیدٕ تہٕ ریڈیوٕکۍ فٲیدٕ چھِ اَسہِ لیکھُن۔ ہوٲیی جہاز آو 18 دسمبر 1953 عیسوی منٛز بناونہٕ۔ 1953س منٛز، 1953س منٛز۔ کر آو؟ 18 دسمبر 1953س منٛز بناونہٕ۔ یہِ بنوو امریکہ دۄیو بایو وِلبر رایٹن تہٕ آروَل رایٹن۔ یہِ چھُ اکھ بہتریٖن تہٕ حٲران کُن ایجاد۔ ہوٲیی جہاز چھُ تیوٗت ہیوٚر کھسان زِ اتھ چھُنہٕ کانٛہہ تہِ چیٖز ٹھوٚر ہٮ۪کان یِتھ۔ اتھ منٛز سفر کرنہٕ سۭتۍ چھُ آرام تہٕ آسٲیِش میلان۔ گھنٹن ہُنٛد سفر چھُ مِنٹن منٛز طے سپدان۔ ہوٲیی جہاز چھُ سامان تہٕ ساران، اَمہِ سۭتۍ چھِ مُصیٖبت زدن راحت واتناونہٕ یِوان۔ مُصیٖبت زد مطلب گوٚو بُنلہٕ سۭتۍ، سٔہلاب سۭتۍ یا سٔہلابَس منٛز پھسنہٕ آمٕتۍ یِم چھِ آسان، کُنہِ تہِ قُدرتی آفتَن منٛز یہِ تہِ ہٮ۪نہٕ چھِ آمُت آسان، تِمَن چھِ یِوان راحت واتناونہٕ یِوان۔ ریڈیوٕکۍ فٲیدٕ۔ ریڈیو چھُ ساینسٕچ اَکھ بہتریٖن ایجاد۔ اَمہِ کہِ ذٔریعہٕ چھُ اِنسان گَرِ بِہِتھ دُنیاہٕچ زانکٲری پرٛٲوِتھ ہٮ۪کان۔ پرٛٲوِتھ مطلب گوٚو حٲصِل کٔرِتھ۔ دُنیاہکِس کُنہِ تہِ گوشَس منٛز سپدیومُت کانٛہہ تہِ واقعہ چھُ اِنسان اَمہِ کہِ ذٔریعہٕ گَرِ بِہِتھ بوٗزِتھ ہٮ۪کان۔ ریڈیو چھُ تعلیٖم تہٕ بیدٲری دوٗر دراز علاقَن تام واتناونُک اَکھ بہتریٖن وسیٖلہٕ۔ وسیٖلہٕ گوٚو ذٔریعہٕ۔ ریڈیو چھُ من رَزراونُک اَکھ خۄشوُن تہٕ اثر دار وسیٖلہٕ۔ ریڈیو چھُ اِنسان پانَس سۭتۍ تُلِتھ کُنہِ تہِ جایہِ بوٗزِتھ ہٮ۪کان، کُنہِ تہِ جایہِ تُلِتھ تہٕ بوٗزِتھ ہٮ۪کان۔ پَتہٕ چھُ اَمہِ چھُ باوُت پَتہٕ ییٚمہِ لیسنہِ ہُنٛد، مگر اَتھ خٲطرٕ بَناوو أسۍ بدل ویٖڈیو۔ تہٕ تَتھ منٛز سَمجھاوو أسۍ اِنشاء اللہ اَصٕل پٲٹھۍ کہِ باوُت کیٛاہ گوٚو تہٕ گرٛنٛز باوُت کیٛاہ گوٚو۔